پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت، اور زو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ تہٕ اتھ دٔلیٖلہِ چھُ ناو تٲزۍ بٹن کان۔ دپان ونن وول وۄستاد، پتھ کالہِ اوس أکِس رازس رانہِ ہُنٛد تیُتھ مۄختہار، یتھ نہٕ کانٛہہ مۄل اوس۔ یہِ مۄختہار ٲس رازٕ باے خاص خاص موقنٕے پٮ۪ٹھ نٲلۍ ژھٕنان۔ اکہِ دۄہ ٲس سۄ رازس سۭتۍ کتھ تٲنۍ کُن مٲلن تہٕ سٲلن گٔمٕژ۔ واپس یِتھ سۄ آیہِ پننِس غسل خانس منٛز غسل کرنہٕ خٲطرٕ۔ پنُن مۄختہار کوٚڑُن تہٕ لٔج سرٛان کرنہِ۔ فارغ سپدِتھ روٗدُس نہٕ مۄختہار نٲلۍ ترٛاونُک کانٛہہ خیالٕے، تہٕ یِتھ پٲٹھۍ گوس مۄختہار اتہِ تُلُن مُشِتھ۔ شام وقتس چھِ رازٕ أمِس ونان زِ مۄختہار کتہِ چھُے؟ امہِ وِزِ چھُ تس پنُن مۄختہار یاد پٮ۪وان۔ ؤلۍ ؤلۍ ژایہِ غسل خانس اندر مۄختہار اننہِ، اما اتہِ وُچھُن نہٕ کُنہِ تہِ۔ پٔتِم شاہ گوس پتھ کُن تہٕ برونٛٹھِم برونٛٹھ کُن۔ واپس یِتھ چھِ رازس ونان زِ مۄختہار چھُکھ تتہِ نیوٗمُت۔ یہِ بوٗزِتھ گوٚو سُہ سخ بیقرار تہٕ رازٕ بایہِ لٔج وُٹھن پٔتٕر۔ سۄ چھےٚ فقط اتھٕ موٗران۔ امہِ وِزِ آو محل خان کٮ۪ن نوکرن، چاکرن، داین، ژونزن تہٕ باقٕے مُلٲزمن رزٕ گز کرنہٕ۔ محل خانُک اکھ اکھ کوٗن آو وٕچھنہٕ، مگر مۄختہار آو نہٕ کُنہِ تہِ اتھِ۔ بیٚیہِ دۄہ لٔگۍ دُبارٕ رازٕ سٕنٛدۍ کارند مۄختہار ژھانٛڈنہِ، کانٛہہ اکھا تہِ چھُنہٕ مٹہِ ہٮ۪وان۔ دۄن ژۄن دۄہن ژھانٛڈنہٕ پتہٕ آو نہٕ رازٕ بایہِ ہُنٛد یہِ مۄختہار کُنہِ تہِ اتھِ۔ یپٲرۍ ترٛوو رازٕ بایہِ کھیوٚن تہٕ چیوٚن۔ سۄ لارے وُرنہِ تہٕ وۄتھرنہِ۔ ٲخٕر آیہِ امیٖرن وزیٖرن سۭتۍ مشورٕ کرنہٕ پتہٕ سٲرسٕے سلطنتس، خاص کر رازدانہِ اندر پارے دِنہٕ، یُس اکھا رازٕ بایہِ ہُنٛد مۄختہارُک پاے دِیہِ یا کُنہِ جایہِ لٔبِتھ دِیہِ، سُہ یِیہِ ہٲتھی کرنہٕ تہٕ بیٚیہِ دِموس خلعتِ شٲہی تہِ۔ یوٗتاہ کٔرِتھ تہِ درٛاو نہٕ رازٕ بایہِ ہٕنٛدِ مۄختہارُک کُنہِ تہِ تر۔ رازٕ سٕنٛدۍ ہرکار، سزٕ وول، پُلسہٕ افسر تہٕ سُراغ رسان ٲسۍ مۄختہار باز برآمد کرنہٕ خٲطرٕ جستہٕ خٲر کران، مگر سورُے بے سوٗد۔ دپان، أتھۍ شہرس اندر اوس اکھ نادار شخصا اکھ تٲزۍ بٹ ناوُک۔ تس اوس نہٕ زانٛہہ تہِ زیٖنِتھ جیٚکھِتھ پوٗران۔ شُرٮ۪ن نہٕ اوسُس بتہٕ جوٗران تہٕ نہٕ زٔٹ۔ ارنہِ انُن تہٕ پرنہِ چھانُن اوس تس غریٖب شخصہٕ سُنٛد مُقدر بنیومُت۔ توے اوس سُہ پننہِ زندگی نِش عٲجِز آمُت تہٕ کُنہِ نتہٕ کُنہِ بہانہٕ اوس مرُن یژھان۔ تٔمۍ تہِ ٲس رازٕ بایہِ ہٕنٛدِ امہِ مۄختہار لٔبِتھ دِنٕچ تہٕ انعام پراونٕچ پارے بوٗزمٕژ تہٕ تسُنٛد قولہٕ اوس یہِ تٲزۍ بٹ سٕنٛدِ خٲطرٕ زندگی نِش آزاد سپدنُک اکھ جان موقعہٕ۔ بادشاہ سٕنٛز پارے بوٗزِتھ تہِ آو نہٕ کانٛہہ اکھا برونٛہہ کُن زِ سُہ دِیہِ ہا مۄختہار لٔبِتھ۔ اکھ زٕ دۄہ گٔژھِتھ پتہٕ درٛاو تٲزۍ بٹ پننہِ آشنہِ پرٛژھنہٕ ورٲے تہٕ ووت رازٕ دربار۔ دربارٮ۪ن ووٚنُن، سُہ چھُ رازس تسٕنٛزِ رانہِ ہُنٛد مۄختہار لٔبِتھ دِنہٕ مۄکھٕ تس سمکھُن یژھان۔ رازس آو یہِ پٲغام واتناونہٕ۔ تٔمۍ دیُت حُکم زِ فوراً کٔرِون دربارس منٛز حٲضِر۔ رازس نِش پیش گژھنہٕ پتہٕ کوٚرُن تس گُلۍ گٔنٛڈِتھ التماس زِ رازٕ، بہٕ آس تٕہٕنٛز پارے بوٗزِتھ تہٕ بہٕ چھُس وعدٕ کران زِ بہٕ دِمہٕ رازٕ بایہِ ہُنٛد مۄختہار لٔبِتھ۔ رازٕ گوٚو یہِ بوٗزِتھ شاد تہٕ دوٚپنس، تیٚلہِ کمِچ تٲر چھےٚ؟ ژونزو تہٕ دایو واتنٲو یہِ خۄشخبر رازٕ بایہِ نِش۔ تٲزۍ بٹس آو وننہٕ، ہرگاہ سُہ رازٕ بایہِ ہُنٛد مۄختہار لٔبِتھ دِیہِ نہٕ، تیٚلہِ کیٛاہ سلوٗک گژھِ تس سۭتۍ کرنہٕ یُن؟ تس اوس زندگی توس تُلمُت، اوٕ کِنۍ کوٚرُن رازٕ دربارس منٛز اقرار زِ سُہ اگر مۄختہار لٔبِتھ دِنس منٛز 7 دۄہن اندر اندر پنُن قول پوٗرٕ ہیٚکہِ نہٕ کٔرِتھ، تس گژھِ گردن ژٹنہٕ یِنۍ۔ گرٕ وٲتِتھ ووٚنُن سٲرٕے دٔلیٖل پننہِ آشنہِ۔ سُہ ؤژھٕس۔ شِکس لدٕ، ژےٚ ما ٲسٕے بنگہٕ چٔمٕژ؟ یِمن شُرٮ۪ن کیٛاہ بنہِ؟ ییٚلہِ نہٕ رازٕ محلس منٛز ہرکارن تہٕ سزٕ والٮ۪ن مۄختہار اتھِ آو، ژےٚ شِکس لدس کتہِ یی اتھِ؟ دراصل اوسُے ژےٚ موتھ نژناوان۔ کھس تہٕ یِتھٕ تِتھٕ وٕ پھاسہِ پوٗتِس۔ ژھُنتھم یتھ پوٗتۍ کھیلِس واو۔ آشنہِ ہٕنٛدۍ یہِ پد وننہٕ پتہٕ توٚر تٲزۍ بٹس کاڑٮ۪ن منٛز فِکرِ زِ کوٹھن چھُ پٔزۍ پٲٹھۍ اکھ تیُتھ عطر کوٚرمُت، ییٚمہِ نِش کانٛہہ بچن پاے چھُنہٕ۔ سُہ لوٚگ وۄنۍ اتھٕ موٗرنہِ تہٕ ٲہی تہٕ وٲہی کرنہِ۔ کھٮ۪ن چٮ۪ن کتہِ اوسُس، سُہ تہِ گوس مٔشِتھ۔ مویوٗس گٔژھِتھ ووٚتھ پھٕٹمٕتیو کۄٹھیو تہٕ ژاو أکِس مٔشیٖدِ اندر تہٕ ہیوٚتُن تٔتی وَدُن تہٕ برٛژھُن۔ أتھۍ منٛز گٔے یِتھ پٲٹھۍ زٕ ژور دۄہ تہٕ وعدس تام یوٗتاہ یوٗتاہ وقت چھُ کم روزان، تیوٗتاہ چھِ تٲزۍ بٹس کۄٹھٮ۪ن زُو ژلان نیرِتھ۔ وۄنۍ اوس دۄیہِ دُہہِ راز دربارس اندر وٲتِتھ پھہہِ کھسُن۔ امہِ ہٲبتہٕ سۭتۍ لوٚگ مٔشیٖد اندر وِرد کرنہِ زِ ہتے زیوے ژٕ نے فرہکھ، پگاہ کتہِ لگہاکھ فہہِ۔ ہتے زیوے ژٕ نے فرہکھ، پگاہ کتہِ لگہاکھ فہہِ۔ أتھۍ أکسٕے کتھِ چھِ تٲج بٹ وِرد کران تہٕ باکہٕ ژٹان۔ مٔشیٖدِ نیٚبٕرۍ کِنۍ پکن وٲلۍ چھِ أمۍ سٕنٛز یہِ جلافت کرٕنۍ بوزان۔ وۄنۍ اوسُس مۄختہٕ ہار لٔبِتھ دِتھ تہٕ سُہ رازس نِش واتناونس منٛز اکُے دۄہ باقٕے۔ تٲج بٹ چھُ مٔشیٖدِ اندر یُتُے یوت ونان، ہتے زیوے ژٕ نے فرہاکھ، پگاہ کتہِ لگہاکھ فہہِ۔ ہتے زیوے ژٕ نے فرہاکھ، پگاہ کتہِ لگہاکھ فہہِ۔ قۄدرتُک کار، اپٲرۍ پٔچ الغٲب سیاہ سرا اکھ۔ سۄ ٲس راز محلس اندر پرٛٮ۪تھ دۄہ گٔژھِتھ تتہِ ڈُوَن پھش دِوان۔ تٔمۍ ییٚلہِ مٔشیٖد نیٚبٕرۍ کِنۍ تٲج بٹٕنۍ وۄکھنے بوٗز، تٔمۍ ٹھٔہرو قدم، دِتُن کن زِ یہِ کیٛاہ وۄکھنے چھِ أنٛدرٕ گژھان۔ یہِ بوٗزِتھ ژٔج تس کھۄرو تلہٕ میٚژ نیٖرِتھ، ہیٚرِ بۄن گوس گُمہٕ سرٛان، دوٚپُن، خلاص! میانہِ ژوٗرِ ہُنٛد پَے ہے چھُ کس تام لوٚگمُت۔ تٲج بٹٕنۍ یہِ وۄکھنے بوٗزِتھ ژایہِ کھوٗژۍ کھوٗژۍ مٔشیٖدِ اندر۔ اتہِ وُچھُن شخصا اکھ روٚب قبلہٕ بِہِتھ ونان، ہتے زیوے ژٕ نے فرہاکھ، پگاہ کتہِ لگہاکھ فہہِ۔ ہتے زیوے ژٕ نے فرہاکھ، پگاہ کتہِ لگہاکھ فہہِ۔ یکدم پیٚیس پرن پٮ۪ٹھ۔ دوٚپنس، ہتا جُوو، خۄدا سٕنٛدِ پاسہٕ متہٕ ہٮ۪تہٕ میون ناو۔ بہٕ ہا جُوو لگے بلایہِ، کوٹھ متہٕ کھالناوتن فہہِ کوٗٹِس۔ بہٕ وندے رتھ، رازٕ بایہِ ہُنٛد مۄختہٕ ہار دِمے بہٕ ژھۄپہٕ کٔرِتھ یوٗرۍ أنِتھ۔ اما میون متہٕ ون تہٕ کٲنٛسی زِ زیوِ اوس یہِ مۄختہٕ ہار ژوٗرِ نیوٗمُت۔ تٲج بٹ چھُ أچھ ؤٹتھٕے یہِ سورُے کینٛہہ بوزان۔ تس توٚر فِکرِ زِ دراصل چھِ أمِس ناو زیو، أمِس چھُ باسان یہِ چھِ میٛٲنی کتھ کران۔ تس کھٔژ أنٛدری کِنۍ وٲنِج بوٚٹھ، کۄٹھٮ۪ن پھیٖریوس ہوش، بشاشت سپزٕس پٲدٕ۔ سٮ۪ٹھٕے غیظو غضب کٔرِتھ ووٚتھُس، وۄتھ گژھ دفعہ ییٚتٮ۪تھ، ؤلۍ ؤلۍ دِ مۄختہٕ ہار دوان دوان أنِتھ، نتہٕ کھالناوتھ پگاہ فہہِ۔ ہتا جُوو زُو وندے، ژٕ کر تہٕ خۄدا سٕنٛدِ پاسہٕ ژھۄپہٕ، ییٚمی دمہٕ دِمے مۄختہٕ ہار یوٗر أنِتھ۔ زیو چھِ وۄتھان تھوٚد، اوٚش ہاران ہاران تُجِن دور تہٕ وٲژ گرِ۔ مۄچھِ زٕ ؤٹِتھ تُجِن کُنُے دور تہٕ اوٚنُن سُہ مۄختہٕ ہار واپس تہٕ ترٛووُن أمِس قدمن تل۔ تٲج بٹن تُل مۄختہٕ ہار تہٕ ترٛووُن چندس۔ اما زیوِ ووٚنُن، گۄڈٕ وَن ژٕ، ژےٚ کِتھ پٲٹھۍ اوسُے یہِ مۄختہٕ ہار ژوٗرِ اوٚنمُت؟ سُہ ووٚژھُس، ہتا جُوو، ؤژھ کوٹھِ لعنت یہِ وۄشپہٕ گوم۔ یہِ ہا جُوو گٔیَس رازٕ بایہِ ہٕنٛدِس کُٹھِس ڈُوَن پھش دِنہٕ باپتھ تہٕ پتہٕ کوٚرُم تسُنٛد غسل خانہٕ صاف۔ تتی وُچھُم یہِ مۄختہٕ ہار کِلِس اویزان۔ دِلن کٔڈنم وۄٹھ تہٕ شیطان ژام نستہِ کِنۍ۔ تہٕ میون یہِ سرٛانہٕ کُٹھِس منٛز أژِتھ تہٕ مۄختہٕ ہار ژوٗرِ نیُن چھُنہٕ کٲنٛسہِ أکِس ژےٚ ورٲے پَے۔ تٲج بٹن ووٚننس، اچھا تہٕ نیر ییٚتہِ۔ وۄنۍ چھُ مےٚ رازس ژےٚ بچاونہٕ باپتھ اپُز مپُز ونُن۔ زیوِ گرٕ کُن نیرنہٕ پتہٕ چھِنہٕ تٲج بٹس پژھ یِوان زِ یہِ تہِ چھا زِ پوٚز مےٚ لوٚب رازٕ بایہِ ہُنٛد سُہ مۄختہٕ ہار، یُس نہٕ رازٕ سٕنٛدٮ۪ن سزٕ والٮ۪ن تہِ اتھِ آو۔ مٔشیٖدِ منٛز نیٖرِتھ ووت گرٕ تہٕ نیٚبرَے لٲجِن آشنہِ بڑِ ہٹہِ کرٛیکہٕ دِنہِ۔ ہتا یِژی تِژی، چھُے کینٛہہ کھٮ۪نہٕ خٲطرٕ تیار کوٚرمُت؟ مےٚ ہا چھِ بۄچھِ سۭتۍ أچھن زوٗن لٔجمٕژ۔ سُہ ووٚژھُس، اَوٕ، ژےٚ چھُے نا پگاہ پھاسہِ کُٹِس کھسُن، تَوَے چھُ یہِ تاو۔ تاوَن زدٕ یِمن شُرٮ۪ن ہُنٛدُے سوٗنٛچزِ ہا۔ تٲج بٹ ووٚتھُس، ہتے، از ہے گوٚو تٲج بٹُن کان سیوٚد۔ وٕچھِ، مےٚ کیٛاہ چھُ اتھس منٛز۔ یِہوٚے گوٚو رازٕ بایہِ ہُنٛد مۄختہٕ ہار۔ آشنہِ تسٕنٛز ییٚلہِ پٔزۍ کِنۍ تسٕنٛدِس اتھس اندر مۄختہٕ ہار زٔرکہٕ ترٛاوان وُچھ، تس آیہِ نہٕ پسٕے زِ یہِ چھا پٔزۍ کِنۍ رازٕ بایہِ ہُنٛد مۄختہٕ ہار تہٕ پٔزۍ پٲٹھۍ چھا یہِ میٲنۍ خاندارن لٔبِتھ اوٚنمُت۔ تس کھوٚت بکو پیٚٹھۍ ماز۔ تٲج بٹ ووٚتھُس، وۄنۍ ہے پھیٖرۍ سٲنۍ تہِ دۄہ۔ پگاہ درٛاو رازٕ دربارس کُن تلوار ۂلِس گٔنٛڈِتھ نیٖرِتھ تہٕ رازس برونٛہہ کنہِ وٲتِتھ کوٚرُن عرض زِ رازٕ، تٕہٕنٛزِ رازٕ بایہِ ہُنٛد مۄختہٕ ہار اوس نہٕ دراصل کٲنٛسہِ تہِ مُنشن نیوٗمُت، بلکہِ اوس أکۍ کاوَن سرٛانہٕ کُٹھہِ کہِ روشن دانہٕ کِنۍ تُلِتھ نیوٗمُت۔ مےٚ کِتھ کٔنۍ کوٚر یہِ مۄختہٕ ہار کاوَس نِش حٲصِل، تہِ متہٕ پرٛژھتو۔ رازٕ گوٚو مۄختہٕ ہار وٕچھِتھ سٮ۪ٹھاہ خۄش۔ تٲج بٹس آو نہٕ صرف وعدٕ مُطٲبِق انعام تہٕ خلعتِ شٲہی یوت دِنہٕ، بلکہِ آس رازٕ دربارس اندر تھوٚد منصب تہِ دِنہٕ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔